تۄہہِ چھُ دَپُن، صحیح مسلمس اندر چھُ حدیث کہِ فرموو رسول رحمت صلی اللہ علیہ وآلہ وسلمو، "انی تارک فیکم ثقلین"، پننٮ۪ن صحابہ کبارن فرمووُکھ، پننہِ پتہٕ چھُس بہٕ تۄہہِ درمیان تراوان زٕ گٔبۍ چیٖز۔ چھِ حض ٹھیٖک؟ اکھ چھُ قرآن، تتھ منٛز چھُ نوٗر، تتھ منٛز چھُ ہدایت۔ دوٚیِم چیٖز کیٛاہ اوس؟ دوٚیِم چیٖز اوس یِم صحابی درٛاے ییٚمہِ، تِمن ہٕنٛز پیروی کرٕنۍ حض۔ نہ، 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 اتھ منٛز چھُنہٕ صحابہ کبارن ہٕنٛز پیروی ہُنٛد تہِ، حالانکہ تِہُنٛد درجہٕ چھُ اعلیٰ، مگر اتھ اندر چھِ رسول رحمت صلی اللہ علیہ وسلم فرماوان، تۄہہِ درمیان چھُس بہٕ زٕ چیٖز تراوان، اکھ گوٚو قرآن، بیٚیہِ گوٚو اہلِ بیت، میٲنۍ عترت۔ چھِ حض ٹھیٖک؟ السلام علیکم ورحمۃ اللہ۔ السلام علیکم۔ وعلیکم السلام۔ سٲنِس پیجَس پٮ۪ٹھ چھِ گژھان اِسلامِک کَنٹٮ۪نٛٹ، اِسلام رِلیٹِڈ چھِ آسان کوسچنٕز۔ یُس جواب دِوان چھُ، تِمَن چھِ گِفٹِنٛگ کران۔ کَرو حض أسۍ کوسچن؟ اہن حض، کٔرِو۔ بہٕ کَرٕ کوٗشِش جواب دِنٕچ۔ ٹھیٖک حض چھُ۔ صحیح مسلمُک چھُ حدیث کہِ رسول اللہ صلی اللہ علیہ وسلمو فرموو پننٮ۪ن صحابہ کبارن، فرمووُکھ، "انی تارک فیکم ثقلین"، میانہِ صحابہ کبارو، پننہِ پتہٕ چھُسو تۄہہِ درمیان تراوان گٔبۍ زٕ چیٖز۔ اکھ گوٚو کتاب اللہ، اللہ تعالیٰ سٕنٛز کتاب۔ دوٚیِم چیٖز کیٛاہ فرموو؟ دوٚیِم چیٖز آسان مےٚ باسان احادیث۔ نہ، اَمیُک صحیح آنسر چھُ کہِ فرمووُکھ دوٚیِم چیٖز، عترتی و اہلِ بیتی، میٲنۍ اہلِ بیت۔ چھا ٹھیٖک؟ السلام علیکم ورحمۃ اللہ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ جناب، أسۍ چھِ اِسلامِک کَنٹٮ۪نٛٹ کران یَتھ پیجَس پٮ۪ٹھ، یُس صحیح جواب چھِ دِوان، تِمَن چھِ کران گِفٹِنٛگ۔ جناب۔ أسۍ ہٮ۪کوا سوال کٔرِتھ؟ انشاءاللہ۔ سون سوال چھُ کہِ رسول رحمت صلی اللہ علیہ وآلہ وسلمن ہُنٛد حدیث چھُ صحیح مسلمس منٛز، فرمووُکھ، "انی تارک فیکم ثقلین"۔ پننٮ۪ن صحابہ کبارن فرمووُکھ، پننہِ پتہٕ چھُس بہٕ تۄہہِ زٕ گٔبۍ چیٖز تراوان۔ اکھ چھُ قرآن، اتھ منٛز چھُ ہدایت، اتھ منٛز چھُ نوٗر۔ دوٚیِم چیٖز کیٛاہ حض؟ اہلِ بیت۔ اہلِ بیت اطہار۔ اہلِ بیت اطہار۔ صحیح جواب چھُ تُہُنٛد، رٔٹِو حض پنُن گِفٹ۔ شُکریہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔